ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: كنتم خير أمة أخرجت للناس. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا، وعملا متقبلا، ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام قسمٕکۍ حمد و ثنا سزاوار اللہ تعالیٰ ہس، ییٚمۍ اللہ تعالیٰ ہن بیٚیہِ اکہِ پھِرِ مُسلمانن یہِ موقعہٕ کوٚر فراہم، یِم کٔرِن پننِس گرس اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس منٛز قبوٗل۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو اللہ تعالیٰ سُنٛد کلام اسہِ تام واتنو، أسۍ کٔرِکھ پرٛٮ۪تھ لحاظ باخبر۔ نبی علیہ الصلوۃ والسلام چھِ سٲنۍ رہبر، سٲنۍ رہنما، اُمت خٲطرٕ بحیثیت معلم۔ نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ ٲسِن درود تہٕ سلام، تمہِ بعد ٲسِن اللہ تعالیٰ سٕنٛز رحمت صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت تابعین عظامن پٮ۪ٹھ، اتباع تابعینن پٮ۪ٹھ، بزرگان دینن تہٕ اولیاء کاملینن رحمہم اللہ علیہم اجمعینن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام بعد، انسانیتٕچ خدمت چھِ اسلامُک طرۂ امتیاز تہٕ مُسلمانن ہُنٛد بُنیٲدی وصف۔ یِہوٚے چھِ اسلامٕچ شان تہٕ سون شعار۔ محمد رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان بروایت سیدنا تمیم ابن اوس الداری رضی اللہ عنہ۔ نبی علیہ الصلوۃ والسلام فرمو، الدین النصیحہ۔ دیٖن چھُ ناو خٲر خٲہی۔ ییٚلہِ یہِ بیان کوٚرُکھ، صحابو کوٚر عرض، لمن یا رسول اللہ صلی اللہ علیہ وسلم؟ تۄہہِ حض فرمووُ دیٖن چھُ ناو خٲر خٲہی، مگر اسہِ ؤنِو یہِ خٲر خٲہی کسٕنٛدِ خٲطرٕ؟ فرموہکھ، قال للہ، خٲر خٲہی اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ولکتابہ، خٲر خٲہی اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛدِ خٲطرٕ، ولرسولہ، خٲر خٲہی اللہ تعالیٰ سٕنٛدِس رسوٗل سٕنٛدِ خٲطرٕ، ولأئمة المسلمین وعامتہم، خٲر خٲہی مُسلمانن ہٕنٛدٮ۪ن سربراہن ہٕنٛدِ خٲطرٕ، مُسلمانن ہٕنٛدٮ۪ن زِٹھٮ۪ن ہٕنٛدِ خٲطرٕ، اور خٲر خٲہی عام مُسلمانن ہٕنٛدِ خٲطرٕ۔ یہِ حدیث چھُ جامع، یہِ چھُ جامع حدیث۔ اگرچہ امہِ حدیثٕکۍ الفاظ چھِ مختصر، مگر یہِ حدیث چھُ پانس اندر سٮ۪ٹھاہ زیادٕ وسیع مفہوم تھاوان۔ اصل چھُ رسول اللہ صلی اللہ علیہ وسلم اتھ حدیثس اندر بیان کران کہ دینس منٛز چھُیی نہٕ شرُک کانٛہہ پہلو۔ دیٖن چھُ سراسر خٲر خٲہی تہٕ بلٲیی۔ یہِ چھُس بہٕ مختصراً ونان۔ نتہٕ چھُ یہِ حدیث سٮ۪ٹھاہ زیادٕ وسیع مفہوم پانس اندر تھاوان۔ رسول اللہ صلی اللہ علیہ وسلم چھِ بیان کران کہ دینس منٛز چھُنہٕ کٕہٕنۍ تہِ شرُک پہلو۔ دیٖن چھُ سراسر خٲر تہٕ بلٲیی۔ کٲنٛسہِ پٮ۪ٹھ ظُلم کرُن، کٲنٛسہِ سۭتۍ زیادتی کرٕنۍ، یہِ چھُنہٕ اسلامس اندر جٲیز۔ کٲنٛسہِ ہٕنٛدۍ حق سلب کرٕنۍ، یہِ چھُنہٕ شریعتس اندر جٲیز، بلکہ اتھ مقابل ہمدردی، غمخٲری، خبرگیری، غم گُسٲری، یہِ چھُ تعلیٖم اسلامٕچ، یہِ چھُ درس اسلامُک۔ بیٚیِس حدیثس اندر یُس زن صحیح البخاری یس منٛز مذکوٗر، حدیث نمبر 6010، راوی حدیث حضرت نعمان ابن بشیر رضی اللہ تعالیٰ عنہ، یِم کرن روایت نبی محترم علیہ الصلوۃ والسلامن نِش۔ فرمو پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، مومن چھِ پانہٕ ؤنۍ رحمت و محبتُک معاملہٕ أکِس اکھ سۭتۍ کرن وٲلۍ آسان۔ مومن چھِ پانہٕ ؤنۍ أکِس اکھ سۭتۍ رحمتُک تہٕ محبتُک معاملہٕ کران۔ تِکیازِ یِمن مومنیٖنن ہٕنٛز مثال چھِ کمثل الجسد، یِہٕنٛز مثال چھِ جسد واحدٕکۍ پٲٹھۍ آسان، یِہٕنٛز مثال چھِ اَکہِ جسمٕکۍ پٲٹھۍ آسان۔ اگر جسمہٕ کِس کُنہِ اعضاہس تکلیف گژھِ، سٲرسٕے جسمس چھُ گژھان تکلیف۔ اگر جسمہٕ کِس کُنہِ اعضاہس دود کرِ، سٲرسٕے جسمس چھُ دود آسان، سٲرسٕے جسمس چھِ دگ آسان۔ یِہے مثال کٔر مومنیٖنن ہٕنٛز بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مومن چھِ پانہٕ ؤنۍ رحمتُک تہٕ محبتُک معاملہٕ کرن وٲلۍ آسان أکِس اکھ سۭتۍ، تِکیازِ یِم چھِ زانان، اگر بیٚیِس مُسلمان بٲیِس اَسہِ تکلیف واتنو، یہِ چھُ اُلٹہٕ اَسہِ پانسٕے تکلیف۔ اگر بیٚیِس مُسلمان بٲیِس سانہِ سۭتۍ ظُلم گوٚو، یہِ چھُ اُلٹہٕ اَسہِ پانس پٮ۪ٹھٕے ظُلم۔ سٲنۍ مثال چھِ جسد واحدٕچ مثال، اَکہِ جسمٕچ مثال۔ اگر أکِس مُسلمانس تکلیف، اَمیُک معنی گوٚو، یہِ چھُ سارنٕے مُسلمانن ہُنٛد تکلیف۔ اگر أکِس مُسلمانس اللہ بچٲیِن کُنہِ قٕسمُک مُصیبت، یہِ چھُ تمام مُسلمانن ہُنٛد مُصیبت۔ مُسلمان دِتۍ جسد واحد قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ روایت چھِنہٕ أسۍ پران، امہِ روایتہِ تل چھُ یہِ معلوم سپدان، کٲنٛسہِ مُسلمان بٲیِس تکلیف دوٗر کرُن چھُ در حقیقت پانسٕے پنُن تکلیف دوٗر کرُن۔ کٲنٛسہِ مسلمان سٕنٛز پریشٲنی دوٗر کرٕنۍ چھِ در حقیقت پننی پریشٲنی دوٗر کرٕنۍ۔ کٲنٛسہِ مسلمان بٲیِس مدد کرُن چھُ در حقیقت پننِسٕے پانس مدد کرُن۔ کٲنٛسہِ مسلمان بٲیِس خٲر خواہی کرٕنۍ چھِ در حقیقت پانس خٲر خواہی کرٕنۍ۔ یی فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ ابو ہریرہ رضی اللہ عنہ چھُ کران بیان، تِم فرماوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح مسلمٕچ روایت، 2569 نمبر روایت۔ یہِ حدیث اگر تۄہہِ فکرِ توٚر، یہِ چھِ بُنیٲدی سۄ کتھ یۄس مےٚ ییٚمہِ خطبہٕ حوالہٕ ونٕنۍ چھِ۔ ابو ہریرہ رضی اللہ عنہ فرماوان، رسول رحمت صلی اللہ علیہ وسلم کوٚر بیان، ان اللہ عز وجل یقول یوم القیامہ، قیامت کہِ دۄہ ونہِ انسانس اللہ تعالیٰ، قیامت کہِ دۄہ کرِ اللہ تعالیٰ ژےٚ تہٕ مےٚ سوال۔ اللہ تعالیٰ پرژھِ اسہِ، کیٛاہ وَنہِ رۄب؟ یا ابن آدم مرضت فلم تعدنی، اے میانہِ بندٕ، بہٕ گوس بیمار۔ کوٗتاہ بہتریٖن حدیث چھُ یہِ، کوٗتاہ رُت حدیث چھُ یہِ۔ حدیث چھِ سٲری رٕتۍ، حدیث چھِ سٲری بہتریٖن، مگر کانٛہہ حدیث چھُ دِلس سٹرائک کران۔ تُہۍ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھِ فرماوان تہٕ مُسلمانن ہٕنٛز حالت کیٛاہ چھِ وٕنکیٚس۔ اَسہِ چھُ بیٛاکھ مُسلمان أچھن منٛز کیوٗٹُر باسان، اَسہِ چھُ بیٛاکھ مُسلمان کھران وٕنکیٚس، أمۍ سُنٛد وجوٗدٕے چھُنہٕ گژھان برداش۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ قیامت گژھِ بپا، رۄب پرژھِ انسانس، یا ابن آدم، اے آدم سٕنٛدِ اولادا، اے آدم سٕنٛدِ اولادا، مرضت فلم تعدنی، بہٕ گوس بیمار، ژٕ آوُکھ نہٕ خبرگیری کرنہِ پننِس رب العالمینس۔ رۄب دپٮ۪س، بہٕ گوس بیمار، مےٚ آوُکھ نہٕ ژٕ خبرے، مےٚ آوُکھ نہٕ ژٕ عیادت۔ قال، یہِ کرِ عرض، یا رب کیف اعودک وانت رب العالمین۔ اے میانہِ رۄب، ژٕ کتہِ ہیٚککھ بیمار گٔژھِتھ؟ اے میانہِ رۄب، بہٕ کیٛاہ یِمہٕ ہا عیادتس؟ ژٕے چھُکھ رب العالمین۔ مےٚ کیٛاہ اوسُم عیادتس یُن؟ اے رۄبا، ژٕے چھُکھ رب العالمین، ژٕ تہٕ بیمار؟ یہِ نے چھُنہٕ مُمکِنٕے۔ اللہ تعالیٰ ونٮ۪س، قال اما علمت ان عبدی فلانا مرض فلم تعده۔ ژٕ ہسا چھُکھ ونان ژٕ چھُکھ رب العالمین، ژٕ کتہِ ہیٚککھ بیمار گٔژھِتھ؟ بہٕ کپٲرۍ یِمہٕ ہا عیادتس؟ مگر کیٛاہ فلٲنۍ میون بندٕ اوس نا بیمار؟ کیٛاہ میون فلٲنۍ بندٕ اوس نا بیمار؟ ییٚلہِ سُہ بیمار گوٚو، وَن ژٕ گوٚہے سا عیادت، ژٕ گوٚہے سا خبرگیری کرنہِ؟ اسہِ ییٚلہِ ہمساے گژھن بیمار، أسۍ چھا خبرِ گژھان؟ اسہِ ییٚلہِ رشتہٕ دار گژھن بیمار، أسۍ چھا خبرِ گژھان؟ ییٚتہِ چھُ المیہ، یہِ مول چھُنہٕ نیٚچوِس ہٮ۪وان خبر، نیٚچوٗ چھُنہٕ مٲلِس ہٮ۪وان خبر، پِتٕر نہٕ پِترس ہٮ۪وان خبر، بوے نہٕ بٲیِس ہٮ۪وان خبر، موج ہمشیر نہٕ کورِ ہٮ۪وان خبر، کوٗر نہٕ ماجہِ ہٮ۪وان خبر۔ یہِ چھُ سانہِ معاشرُک حال۔ رۄب وَنٮ۪س، فلٲنۍ میون بندٕ اوس نا بیمار، تٔمِس گوکھا خبرِ؟ اگر ژٕ تٔمِس خبرِ گٔیاوکھ، اگر ژےٚ تٔمِس عیادت کریایتھ، زن تہِ کریایتھ عیادت اللہ تعالیٰ ہس۔ اگر تٔمِس ژٕ خبرِ گژھِ ہے، ژٕ لبہِ ہن تتہِ پنُن رۄب حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ وٕچھِو کِتھ پٲٹھۍ پرٛژھِ أمِس بندس۔ اللہ تعالیٰ وٕچھِو کمہِ انداز کرِ أمِس بندس سوال۔ فلٲنۍ بندٕ اوس بیمار، ژٕ گوٚہے سا خبرِ؟ اگر ژٕ خبرِ آسہِ ہس گوٚمُت، ژٕ لبہِ ہن رۄب تتہِ۔ اسہِ چھُ ہمساے آسان بیمار، اسہِ نہٕ رٮ۪تہٕ وادن خبرٕے آسان۔ اسہِ بوے آسان بیمار، اسہِ نہٕ رٮ۪تہٕ وادن خبرٕے آسان۔ حالانکہ مسند احمدس اندر چھُ امام احمد ابن حنبل رحمہ اللہن اوٚنمُت۔ یہوٗدۍ اوس ہمساے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہوٗد۔ آز چھُنہٕ مسلمان مسلمانس ہٮ۪وان خبر۔ آز چھُنہٕ مسلمان مسلمانس عیادتس گژھان۔ آز چھُنہٕ مسلمان مسلمانس تعزیتس گژھان۔ یہوٗد اوس ہمساے، أمۍ سٕے اوس لڑکہٕ۔ یہِ لڑکہٕ اوس منٛزٕ منٛزٕ نبی رحمت علیہ الصلوۃ والسلامن خدمت کران۔ اکہِ دۄہ گوٚو نہٕ یہِ یہوٗدۍ لڑکہٕ واریاہن دۄہن نظرے، أمِس متعلق کوٚرُکھ دریافت، معلوم سپُد سُہ چھُ بیمار۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر پننٮ۪ن صحابن بیان، مےٚ سۭتۍ گٔژھِو کھڑا، تٔمِس یہوٗدۍ لڑکس گژھِ خبر گیری کرنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔیَس خبرِ نبی رحمت علیہ الصلوۃ والسلام۔ غٲر مسلمس تہِ ہٮ۪کو عیادتس گٔژھِتھ، مگر نیت گژھِ آسٕنۍ، أمِس دِمہٕ بہٕ اسلامٕچ دعوت۔ أمِس تہِ ہٮ۪کو خبرِ گٔژھِتھ، نیت گژھِ آسٕنۍ، یہِ بُلاوہون أسۍ دیٖنس کُن، اسلامس کُن، توحیٖدس کُن، یہِ گژھِ نیت آسٕنۍ۔ اتھ لیکھِ اللہ تعالیٰ اجر۔ رسول اللہ صلی اللہ علیہ وسلم بیٖٹھِس شاندس پٮ۪ٹھ دٔچھنہِ طرفہٕ، دعا دیُتنس۔ اَسہِ تہِ فرمووُکھ، ییٚلہِ بیمارس ٲسِو خبرِ گژھان، تٔمِس ٲسۍزیو دعا دِوان، لا بأس طہور ان شاء اللہ۔ أمِس ٲسۍزیو دعا کران، أمِس بیمارس۔ بیٚیہِ گژھِ بیمارس ہمت دِنۍ، بیمارس گژھِ حوصلہٕ بڑاوُن۔ أسۍ ییٚلہِ بیمارس گژھان خبرِ، أسۍ چھِ گرٕ والٮ۪ن ونان، کٔرِہُس خدمت، یہِ بچہِ نہٕ کینٛہہ۔ ژٕ کتہِ آوُکھ وٕچھِتھ یہِ بچہِ نہٕ؟ ژےٚ کتہِ چھُے معلوٗم أمِس کۭژاہ عمر چھِ وٕنہِ باقٕے؟ اَسہِ چھا پننہِ عمرِ متعلق خبر؟ أسۍ چھِنہٕ زاننٕے پننہِ عمرِ متعلق تہِ، اَسہِ کۭژاہ وٲنٛس، اَسہِ کۭژاہ عمر۔ آز چھِ، پگاہ آسوا، پگاہ آسو، کٲلۍ کٮ۪تھ آسوا، کٕہٕنۍ چھُنہٕ یہِ زانان۔ اللہ تعالیٰ ہن چھُ موتُک وقت مقرر تھوٚمُت کٔرِتھ، لا یستأخرون ساعة ولا یستقدمون۔ نہ یی سُہ موت اکھ پٔہر پتھ، نہ یی سُہ اکھ پٔہر۔ سُہ چھُ برابر اللہ تعالیٰ ہن مقرر تھوٚمُت وقت کٔرِتھ۔ أینما تکونوا یدرککم الموت ولو کنتم فی بروج مشیدة۔ انسانا، ژٕ کوٚت ژلکھ؟ یوٚت گژھکھ، موت چھُے سۭتۍ سۭتۍ۔ اگر مضبوٗط قلعن منٛز تہِ کھٔٹِتھ بیٚہکھ، موت رٹی پننِس وقتس پٮ۪ٹھ أتی۔ أتی رٹی پنُن یہِ موت پننِس وقتس پٮ۪ٹھ۔ گوٚو، موتہٕ نِش ہٮ۪کو نہٕ أسۍ فرار اختیار کٔرِتھ۔ اَسہِ رٹہِ موت پننِس پننِس وقتس پٮ۪ٹھ۔ مگر ییٚلہِ أسۍ چھِ بیمارس گژھان خبرِ، ہے، کٔرِہُس خدمت، یہِ کتہِ بچہِ؟ أسۍ چھِ بجایہِ اس کے کہِ أمِس دِمو حوصلہٕ، أمِس دِمو ہمت، أسۍ چھِکھ یِم کمزور کران پننیو کتھو سۭتۍ۔ ہے، یہِ بچی نہٕ، ہے، کٔرِہُس خدمت، ہے، أمِس چھُ سخت تکلیف۔ نہ، بیمارس گژھِ ہمیشہِ حوصلہٕ دیُن، بیمارس گژھِ ہمیشہِ ہمت دِنۍ، بیمارس گژھِ ہمیشہِ ونُن، ہے، پُشراو سا اللہ تعالیٰ ہس، کر سا توکل ربس پٮ۪ٹھ۔ أکِس بیمارس گوٚو خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ خبرِ گٔیَس، یہِ وٕچھُکھ بسترس سۭتۍ لٲڑِتھ گوٚمُت۔ أمِس بیمارس أڑجہِ درٛامژٕ نٮ۪بر۔ أمِس نہٕ جسمس پٮ۪ٹھ ماز روٗدمُت باقٕے کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو پرٛژھ اسٕنٛدٮ۪ن گرٕ والٮ۪ن، ییٚمِس کیٛاہ دٔلیٖل سپٕزمٕژ؟ یِمو کوٚر عرض، أمِس حظ اوس تکلیٖف زیادٕ، یہِ اوس پتہٕ اکثر دُعا کران، اے رۄبا، مےٚ دِ گۄناہن ہُنٛد سزا ییٚتھۍ دُنیاہس منٛز۔ رۄبا، یِم مےٚ خطا چھِ کٔرمٕتۍ، تِمن ہُنٛد سزا دِ مےٚ ییٚتھۍ دُنیاہس منٛز۔ ناراضگی ہُنٛد اظہار کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمِس کیٛاہ روو ییٚمِس شخصس؟ أسۍ ہے اللہ تعالیٰ ہن دُعا ہیٚچھنٲوۍ، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ أسۍ ہے آیہِ دُعا ہیٚچھناونہٕ، رۄبس منٛگو أسۍ بہتر دُنیا تہٕ بہتر آخرت۔ ییٚمِس پزِ ہے نہٕ یہِ دُعا منٛگُن، أمۍ چھُ سخت دُعا منٛگمُت۔ أمۍ چھُ سخت دُعا منٛگمُت۔ أسۍ ییٚلہِ بٮ۪مارس گژھو خبرِ، أمِس گژھو حوصلہٕ دِنۍ، ہمت دِنۍ۔ یہِ گژھو نہٕ کم ہمت کرُن، یہِ گژھو نہٕ کم ہمت کرُن۔ یِمن گژھو حوصلہٕ دِنۍ۔ رسول اللہ صلی اللہ علیہ وسلم گوٚو یہوٗدِس خبرِ، دٔچھنِس طرفہٕ بیٖٹھِس شاندس پٮ۪ٹھ، دُعا کوٚرہس۔ امہِ پتہٕ ووٚنہس، یا غلام اسلم، اے میانہِ گوٚبرٕ، ژٕ اوسُکھ مےٚ منٛزٕ منٛزٕ خدمت کران، وۄنۍ چھُسے بہٕ دعوت اسلام کران پیش، ول کر میانہِ گوٚبرٕ اسلام قبوٗل۔ روایتن اندر چھُ، یہِ اوس مٲلِس وٕچھان، اکھ نظر اوس مٲلِس کُن دِوان، بیٛاکھ نبی علیہ الصلوۃ والسلامن کُن۔ مقصد اوس أمِس، اگر مول دی ہم اجازت، تیٚلہِ کرٕ ہا بہٕ اسلام۔ بیٚیہِ ووٚنُس رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ دِژٕن مٲلِس کُن نظر۔ ترٛیٚیِمہِ پھِرِ ووٚنہَس، مٲلۍ ووٚن پننِس گوٚبرس، دوٚپنس، "گوٚبرا، أتى أبا القاسم؟" ابا القاسم ٲس رسول اکرم صلی اللہ علیہ وسلمن کنیت۔ فرمٲیس، "مان گوٚبرا، یہِ ونان چھُے ابا القاسم صلی اللہ علیہ۔" أمۍ گوٚبرن پوٚر، "أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔" دیُتُس اللہ تعالیٰ ہن توفیق۔ اوے چھِ أسۍ حدیث پران، "إنما الأعمال بالخواتيم۔" اکھ گوٚو "إنما الأعمال بالنيات"، بیٛاکھ گوٚو "إنما الأعمال بالخواتيم۔" عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ انسانس کتھ پٮ۪ٹھ گژھِ خٲتمہٕ، یہِ چھَنہٕ پتہ۔ أسۍ گژھو رۄبس ہمیشہِ حسنِ خاتمہٕ منٛگٕنۍ۔ أسۍ گژھو اللہ تعالیٰ ہس رٕتہِ خاتمُک دعا کرٕنۍ۔ ییٚمہِ ساتہٕ أسۍ یہِ دُنیا ترٛاوو، وِرد گژھِ آسُن سانہِ زیٚوِ پٮ۪ٹھ، لا الہ الا اللہ۔ تَمہِ ساتہٕ گوٚژھ سانہِ زُبٲنۍ پٮ۪ٹھ کلمہ توحید وِرد آسُن۔ خٲتمس پٮ۪ٹھ چھُ دارومدار کران انسانس کتھ پٮ۪ٹھ گژھِ خٲتمہٕ۔ تِکیازِ رسول اللہ صلی اللہ علیہ وسلم کوٚر اکھ حدیث بیان۔ یہِ حدیث چھُ دۄن حصن پٮ۪ٹھ مشتمل۔ حدیثُک گۄڈٕنیُک حصہٕ چھُ تخلیقس پٮ۪ٹھ مشتمل۔ جدید سائنس چھُ پریشان۔ حدیثُک دوٚیِم حصہٕ چھُ تقدیرس پٮ۪ٹھ مشتمل۔ حدیث کیٛاہ چھُ؟ حدیث چھُ عن عبد الله ابن مسعود رضي الله عنه قال حدثنا رسول الله صلى الله عليه وسلم وهو الصادق المصدوق: إن أحدكم يجمع خلقه في بطن أمه 40 يوما نطفة، ثم يكون علقة مثل ذلك، ثم يكون مضغة مثل ذلك، ثم يرسل إليه الملك فينفخ فيه الروح ويؤمر بأربع كلمات، بكتب رزقه وأجله وعمله وشقي أو سعيد. فوالله الذي لا إله غيره، إن أحدكم ليعمل بعمل أهل الجنة حتى ما يكون بينه وبينها إلا ذراع فيسبق عليه الكتاب فيعمل بعمل أهل النار فيدخلها، وإن أحدكم ليعمل بعمل أهل النار حتى ما يكون بينه وبينها إلا ذراع فيسبق عليه الكتاب فيعمل بعمل أهل الجنة فيدخلها. سبحان اللہ، کیا بہترین حدیث۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، عبداللہ ابن مسعود چھُ راوی، یہِ کرن بیان پٔزۍ یٲرۍ پیغمبرن کوٚر بیان، وهو الصادق المصدوق، تِم ٲسۍ پٔزۍ یٲرۍ، پٔزۍ یٲرۍ پیغمبرن کوٚر بیان۔ مٲلۍ سٕنٛدِ کمرٕ منٛز چھُ گنٛدٕ نطفہٕ نیران۔ یہِ گنٛدٕ نطفہٕ چھُ ماجہِ ہٕنٛدِس رحمس منٛز گژھان دٲخل۔ 40 دۄہن چھُ نطفہٕ روزان۔ امہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گُزران، اتھ چھُ خوٗنہٕ لۄتھڑ بنان۔ پتہٕ چھِ بیٚیہِ 40 دۄہ گُزران، اتھ چھُ ماز یِوان چڑاونہٕ، أڈجہِ یِوان چڑاونہٕ۔ ییٚمہِ ساتہٕ یہِ نطفہٕ چھُ 120 دۄہن ہُنٛد واتان، یعنی 4 رٮ۪تن ہُنٛد نطفہٕ چھُ یہِ ماجہِ ہٕنٛدِس رحمس منٛز واتان۔ 4 رٮ۪تۍ بعد چھُ رۄب أکِس ملکس سوزان، أکِس فرشتس سوزان۔ سُہ فرشتہٕ چھُ اتھ خوٗنہٕ لۄتھڑس منٛز چھُ سُہ فرشتہٕ روح تراوان۔ بیٚیہِ چھُ ژور چیٖز أتھی لیکھان۔ اکھ چھُ روح تراوان 4 رٮ۪تۍ بعد، ماجہِ ہٕنٛدِس رحمس منٛز یُس نطفہٕ آسان، 4 رٮ۪تۍ بعد چھُ اتھ زُو اژان، 4 رٮ۪تۍ بعد چھُ یہِ جاندار بنان، اتھ چھُ روح یِوان تراونہٕ۔ بیٚیہِ چھُ یہِ فرشتہٕ ژور چیٖز أتی لیکھان، بکتب رزقه، رزق، عمله، عمل، شقي أو سعيد، أمۍ سُنٛد نیک بخت تہٕ بد بخت آسُن، أجله، أمۍ سٕنٛز عمر۔ گٔے ژور چیٖز چھِ لیکھنہٕ یِوان أتی۔ وُنہِ چھُ یہِ 4 رٮ۪تن ہُنٛدُے آسان، اَمے ساتہٕ چھُ زُو اژان، اَمے ساتہٕ چھِس یِم ژور چیٖز لیکھنہٕ یِوان۔ کیٛاہ یِم ژور چیٖز چھا أتی لیکھنہٕ یِوان کِنہٕ یِم چھا اَمہِ برٛونٛہہ لیکھمٕتۍ اللہ تعالیٰ ہن؟ تِکیٛازِ بیٛاکھ اکھ حدیث چھُ، بیٛاکھ اکھ حدیث چھُ، رسول اللہ صلی اللہ علیہ وسلم فرمو، كتب الله مقادير الخلائق أن يخلق السماوات والأرض ب50,000 سنة۔ اللہ تعالیٰ ہن لیوٚکھ ییٚمہِ کائناتُک تقدیٖر، یہِ کائنات بناونہٕ برٛونٛہہ 50,000 ؤری۔ گوٚو تُہُنٛد تہٕ میون تقدیٖر چھُ اللہ تعالیٰ ہن کر لیوٚکھمُت؟ ییٚلہِ یہِ کائنات ٲس اللہ تعالیٰ ہس بناونَے تَمہِ برٛونٛہہ 50,000 ؤری۔ علماء چھِ فرماوان، اتھ حدیثس تہٕ یتھ حدیثس منٛز ما پانہٕ ؤنۍ ٹکراو باسان کُنہِ قٕسمُک؟ أکِس حدیثس منٛز چھُ رۄبن لیوٚکھ کائناتُک تقدیٖر، یہِ کائنات بناونہٕ برٛونٛہہ 50,000 ؤری۔ یتھ حدیثس منٛز چھُ ماجہِ ہٕنٛدِس رحمس منٛز ییٚلہِ یہِ نطفہٕ چھُ 4 رٮ۪تن ہُنٛد واتان، اتھ چھُ زُو اژان، زُو اتھ یِوان روح تراونہٕ منٛز، امہِ پتہٕ چھِ ژور چیٖز أتی لیکھنہٕ یِوان۔ رزق، عمر، نیک بخت، بد بخت آسُن، اور بیٚیہِ چھِ أمۍ سٕنٛز عمل لیکھنہٕ یِوان۔ یِم ژور چیٖز چھِ أتی لیکھنہٕ یِوان۔ یِمن حدیثن منٛز چھُنہٕ تعارض کینٛہہ، یِمن منٛز چھُنہٕ ٹکراو۔ اصل چھُ یِمن حدیثن جمع ممکن۔ جمع کِتھ پٲٹھۍ چھُ ممکن؟ علماء چھِ فرماوان، اصل چھُ رۄبن لیوٚکھمُت کائناتُک تقدیٖر، یہِ کائنات بناونہٕ برونٛہہ 50,000 ؤری۔ مگر اتھ موقعس پٮ۪ٹھ چھِ یِمن ژورن چیٖزن ہٕنٛز تجدیٖد کرنہٕ یِوان۔ یِم ژور چیٖز چھِ بیٚیہِ نَیہِ سرٕ لیکھنہٕ، لیکھِتھ چھُ یہِ گۄڈَے، امہِ ساتہٕ چھِ تجدیٖدٕے ہوت کرنہٕ، امہِ ساتہٕ چھِ تجدیٖد کرنہٕ یِوان یِمن ژورن چیٖزن۔ گوٚو، یِم ژور چیٖز چھِ ماجہِ ہٕنٛدِس رحمس منٛزٕے لیکھِتھ، رِزق لیکھِتھ۔ أسۍ کران رِزقہٕ باپتھ گاہے ژوٗر، گاہے ڈاکہٕ تراوان، گاہے رۄبہٕ سٕنٛدِس زٔمیٖنس پٮ۪ٹھ دتُر وَوان، خشخاش وَوان، بنٛگہِ وَوان۔ دپان، یتھ علاقس منٛز تہِ چھُ خشخاش وَونہٕ یِوان، کٕننہٕ یِوان۔ زہر چھُو کٕنان، دتُر چھُو کٕنان۔ منع کوٚرتھ محمد رسول اللہ۔ تُہۍ وٕچھِو ڈرگ ایڈکشنس منٛز کتہِ چھُ وٕنکیٚس کٔشیٖر۔ پرٛٮ۪تھ کانٛہہ چھُ وٕنکیٚس پننہِ پننہِ جایہِ پریشان، منشیاتس گوٚژھ کُنہِ پٲٹھۍ رۄخصت گژھُن۔ ایڈمنسٹریشن چھِ پریشان، تِم چھِ پننہِ لیولہِ پٮ۪ٹھ کوٗشش کران، منشیاتس گوٚژھ کُنہِ پٲٹھۍ کنٹرول گژھُن سوسایٹی منٛز۔ أسی دِوان وٮ۪داکھ، ہے، منشیات گوٚو عام، ڈرگ ایڈکشن گٔے عام، بناوان پانے یہِ دتُر أسۍ۔ اتھ ونان، أنِم سۄے، ووُم سۄے، لٲجِم سۄے پانسٕے۔ یہِ چھِ کٲشِر پھرٛیز۔ أسۍ چھِ پانے یہِ دتُر ووان، پتہٕ چھُ یہِ دتُر سارنٕے گرن منٛز واتان۔ اگر کانٛہہ ییٚتہِ خشخاشٕچ پیداوار چھُ کران، خشخاش چھُ حلال، تمہِ منٛز کٔڑِو، کھیٚیِو، سُہ چھُ ٹھیٖک، مگر یہِ گۄلٕٹ ٲسۍ تو برائے کرم زالان، مہ ٲسِو دپان اسہِ یِن رۄپیس 4000، 5000۔ اللہ تعالیٰ دی بدل کُنہِ وتہِ تۄہہِ یہِ رِزق۔ اللہ تعالیٰ کھولہِ بدل کانٛہہ وتھ یپٲرۍ تۄہہِ اللہ تعالیٰ سبب کَرِوٕ۔ رۄبس نِش چھِ خزان۔ سُہ اگر پننِس أکِس خزانس بَرٕ مٕژرِ، تمام انسٲنیت گژھِ سیراب، تمام انسٲنیت بنہِ غنی، کانٛہہ روزِ نہٕ دُنیاہس منٛز فقیٖر۔ رۄب سٕنٛدِس خزانس پیٚیہِ نہٕ تیٖژاہ تہِ فرق، ییٖژاہ سمندرس منٛز سٕژن بڑناونہٕ سۭتۍ سمندر کِس آبس فرق، سمندر کِس آبس فرق پیٚیہِ۔ بہرحال، بہٕ اوسُس عرض کران، رِزقہٕ دادِ چھِ أسۍ گاہے اکھ کوٗشش کران، گاہے بیٛاکھ، مگر رِزق چھُ مُقرر۔ اوے پیرانِ پیر شیخ عبدالقادر جیلانی، پٔرِو سٲری رحمت اللہ۔ شیخ عبدالقادر جیلانی رحمہ اللہ دپان، انسانا، مےٚ چھُ چانہِ عقلہِ پٮ۪ٹھ افسوس گژھان، ژٕ چھُکھ رِزق حٲصِل کرنہٕ باپتھ غلط وتھ کران اختیار۔ ژٕ چھُکھ دپان، اپٲرۍ بڑِ مےٚ رِزق، ژےٚ کتہِ بڑی رِزق؟ ژےٚ رِزق چھُے اللہ تعالیٰ ہن مُقرر۔ اگر اللہ تعالیٰ ہن، suppose, for the sake of argument چھُس بہٕ ونان، اگر اللہ تعالیٰ ہن سپوز کٲنٛسہِ انسانس چھُ لیکھِتھ تھوٚمُت تقدیٖرس، أمۍ یہِ کھیٚیہِ 3 کوینٹل رِزق، کھیٚیہِ دُنیاہس منٛز، کوانٹِٹی منٛز کھیٚیہِ 3 کوینٹل رِزق۔ نہ واللہ چھُ، یہِ کھیٚیہِ 3 کوینٹل 1 کِلوٗ، دٔپِو یہِ کھیٚیہِ 3 کوینٹل۔ پتہٕ یہِ حلال طریٖقہٕ کھیٚیا یا حرام طریٖقہٕ کھیٚیا، کھیٚیہِ یہِ برابر یِژٕے ہن۔ بہتر چھُنہ أسۍ کھٮ۪مو حلال طریٖقے، تِکیٛازِ رِزق میلہِ اَسہِ برابر۔ تَمہِ برونٛہہ مَرو نہٕ أسۍ، تَمہِ برونٛہہ مَرو نہٕ کینٛہہ، تَمہِ برونٛہہ ہٮ۪کو نہٕ أسۍ موتَس سۭتۍ مُلاقات کٔرِتھ کینٛہہ، یوٚتام سون رِزق برابر گژھِ۔ أسۍ کَرو کوٗشِش، رۄبَس دَپو، رۄبا، اَسہِ دِ حلال وَتوٕے رِزق، حرام وَتو مہٕ دِ، حرام وَتو مہٕ دِ کینٛہہ۔ رِزق چھُ مُقرر، عمر چھُ مُقرر، اَتھ منٛز ہیٚکہِ نہٕ بٔڑِتھ کٔرِتھ، یہِ چھُ مُقرر۔ عمل چھِ أمِس لیکھنہٕ یِوان أتی۔ أمۍ سُنٛد نیک بخت تہٕ بد بخت یہِ آسُن تہِ چھُ لیکھنہٕ یِوان أتی۔ یہِ آسہِ نیک بخت کِنہٕ بد بخت۔ صوفین گٔے أتی غلطی، یِم تصوفٕکۍ شکار چھِ۔ چوٗنٛکہِ آز چھُ تصوف ییٚتہِ پروپوگیٹ گژھان۔ آز چھُ تصوف ییٚتہِ ممبر و محرابن پٮ۪ٹھ پروپوگیٹ گژھان۔ آز چھُ تصوف پھٔہلاونہٕ یِوان۔ آز چھُ تصوفُک پرچار کرنہٕ یِوان۔ بوزن وٲلۍ تہِ مُسلمان، قرآن و سُنت ترٲوِتھ چھُ آز صوٗفیت پرنہٕ یِوان، صوٗفیت وننہٕ یِوان۔ دپان اصل چھُ صوٗفیت، اسلام چھُنہٕ کِہیٖنۍ۔ انشاءاللہ المستعان، انشاءاللہ المستعان۔ یِنہٕ وٲلِس جمعہس پٮ۪ٹھ یُس سون موضوع آسہِ، سُہ آسہِ تصوف، صوٗفیت۔ یہِ کتہِ پٮ۪ٹھ آیہِ؟ رسول رحمت سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ 200 وُہٕرۍ بعد، قریباً 196 وُہٕرۍ بعد آو تصوف وجودس اندر۔ 196 وُہٕرۍ بعد آو تصوف وجودس اندر۔ اور علماہو چھُ تتھ موقعس پٮ۪ٹھ تہِ تصوفس رد کوٚرمُت۔ علماء چھِ پتھ کُن تہِ روٗدمٕتۍ رد کران۔ علماء چھِ وٕنکِس تہِ تصوفس رد۔ تصوف چھُنہٕ اسلام، تصوف چھُنہٕ دیٖن کینٛہہ، تصوف چھُنہٕ شریعت کینٛہہ، تصوف چھُنہٕ قرآنس تہٕ سُنتس سۭتۍ مِلاپ کھٮ۪وان، واٹھ کھٮ۪وان کینٛہہ۔ تصوف چھُ گمرٲہی ہٕنٛز اکھ الگ وتھ اکھ۔ تصوف چھُ اکھ بٲطل نظریہ اکھ۔ تصوف چھُ ناو قصن تہٕ کہانین۔ تصوف چھُ ناو أکِس من گھڑت چیٖزس، أکِس باطل نظریہس، یتھ منٛز عقیٖدٕ چھِ تِہنٛدۍ عجیٖب، وحدت الوجود، وحدت الشہود، حلول، باقٕے چیٖز۔ صوٗفۍ چھِ دپان، یہِ چھُ لٔکرِ ہُنٛد ممبر۔ تُہۍ وٕچھِو پروپوگیٹ کیٛاہ چھُ گژھان ممبر و محرابس پٮ۪ٹھ۔ انسان چھُ منٛزٕ دپان، بہٕ ژٹہٕ پانس پلو، بوزن وٲلۍ کٕم برونٛہہ کنہِ؟ یِم کیٛاہ بوزن، یِم کیٛاہ پرن؟ سمجھی چھُنہٕ یِوان۔ تصوف چھُ ونان، یہِ گٔے لٔکٕر، یہِ چھُ ڈایس۔ کتھ سمجھزیو عزیٖزو۔ تصوفُک اکھ عقیٖدٕ چھُ دپان، یہِ گوٚو ڈایس، یہِ چھُ لٔکرِ ہُنٛد۔ تِم چھِ دپان، وحدت الوجود گوٚو کائناتس منٛز یہِ کینٛژھا وجوٗد، امیُک کُل چھُ اکوے۔ اگر یہِ لٔکٕر چھِ، اتھ منٛز تہِ چھُ رۄب۔ اگر یہِ ٹاٹھ چھُ، اللہ بچٲوِن، یہِ کپُر چھُ، یہِ لٔکٕر چھِ، یہِ کُل چھُ، پرٛٮ۪تھ کُنہِ منٛز چھُ اللہ تعالیٰ سُنٛد وجوٗد۔ پرٛٮ۪تھ کُنہِ منٛز۔ مخلوق سُنٛد وجوٗد چھُ عین خالق سُنٛد وجوٗد۔ نعوذ باللہ من ذالک۔ اہن، اگر یہِ نظریہ تُہُنٛد صحیح مانہون، تیٚلہِ کتہِ چھِ یِم ہیٚنٛدۍ غلط؟ یِم مندرن منٛز چھِ پنُن ماتھٕ ٹیکان، یِم کتہِ چھِ غلط؟ تیٚلہِ کتہِ چھِ چرچس منٛز عبادت کرن وٲلۍ غلط؟ ییٚلہِ مخلوق سُنٛد وجوٗد گوٚو عین خالق سُنٛد وجوٗد، تیٚلہِ یُس کنہِ برونٛہہ کنہِ نٮ۪من چھُ، سُہ تہِ چھُ عین خالقسٕے، سُہ تہِ چھُ عین خالقس برونٛہہ کنُے جُکان، سُہ تہِ چھُ عین خالقس برونٛہہ کنُے نٮ۪من۔ تیٚلہِ چھُنہٕ سُہ غلط، تیٚلہِ چھُ سُہ تہِ اَمی چانہِ عقیٖدٕ مُطابق صحیح۔ عجیٖب و غریٖب قٕسمٕکۍ عقٲیِد چھِ یِمن۔ تصوفس پٮ۪ٹھ کرو أسۍ انشاءاللہ بیان۔ بہٕ اوسُس عرض کران، یُس یہِ عبداللہ ابن مسعود سُنٛد حدیث چھُ، ہے، أمِس بچس چھُ یِوان، أمِس 4 رٮ۪تن ہٕنٛدِس أمِس بچس چھُ ماجہِ ہٕنٛدِس رحمس منٛز ژور چیٖز لیکھنہٕ یِوان، تتھ منٛز چھُ اکھ رِزق، عمر، عمل، بدبخت تہٕ نیک بخت آسُن۔ أتی گوٚو صوٗفین اکھ کنفیوجن اکھ۔ تِم چھِ دپان، اگر أمِس بچس آو نیک بخت یا بدبخت آسُن ماجہِ ہٕنٛدِس رحمس منٛزٕے لیکھنہٕ، تیٚلہِ کیٛاہ أمِس خطا؟ یہِ نیک بخت آسہِ ہا، یہِ تہِ چھُس رۄبہٕ سٕنٛدِ طرفہٕ، یہِ بدبخت آسہِ ہا، یہِ تہِ چھُس اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ ہسا چھُ أمِس رۄبنٕے لیوٚکھمُت، یہِ چھُنہٕ معاملہٕ، یہِ چھُ سمجھُن حدیث۔ رۄب چھُ علیم بذات الصدور، رۄب چھُ دِلن ہٕنٛدۍ بید زانان۔ رۄب چھُ اللہ لا الہ الا هو الحی القیوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم۔ رۄب چھُ علم تھاوان ماضیُک تہِ، حالُک تہِ تہٕ مستقبلُک تہِ۔ یعنی پتھ کُن کیٛاہ سپُد، تمیُک علم چھُ حضرت رب العالمینس۔ سپدان کیٛاہ چھُ پریزنٹس منٛز، حالس منٛز، امیُک علم تہِ چھُ اللہ تعالیٰ ہس۔ مستقبلس منٛز کیٛاہ سپدِ، امیُک علم تہِ چھُ اللہ تعالیٰ ہس۔ گوٚو، رۄبس چھِ سٲنِس مستقبلس پٮ۪ٹھ نظر۔ ییٚلہِ أمِس بچس چھُ ماجہِ ہٕنٛدِس رحمس منٛز لیکھنہٕ یِوان، یہِ آسیا نیک بخت کِنہٕ بدبخت، یہِ چھُ یِوان أتھۍ بُنیادس پٮ۪ٹھ لیکھنہٕ۔ تِکیٛازِ رۄب چھُ أمۍ سُنٛد مستقبل زانان۔ رۄبس چھُ معلوم، یہِ بنیا مستقبلس منٛز پننیو اتھو نیک بخت کِنہٕ یہِ بنہِ پننیو کارِ کرتوٗتو بدبخت۔ تمی مطابق چھُ اللہ تعالیٰ أمۍ سُنٛد نیک بخت تہٕ بدبخت آسُن درج کرناوان أتھی۔ اللہ تعالیٰ چھُ درج کرناوان۔ کیٛازِ رۄبس چھُ مستقبلُک علم۔ تہٕ یِم ژور چیٖز چھِ أتی یِوان لیکھنہٕ۔ یہِ چھُ حدیثُک اکھ حصہٕ۔ مگر یُس حصہٕ اَسہِ بیان چھُ کرُن، سُہ کرٕ بہٕ وۄنۍ بیان، یتھ سٲنِس موضوعس سۭتۍ چھُ تعلق۔ فوالله الذي لا إله غيره إن أحدكم ليعمل بعمل أهل الجنة۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، مےٚ چھُ قسم اللہ تعالیٰ سُنٛد، اکھ شخص چھُ عمل کران، تیٖژاہ چھُ عمل کران، تیٖژاہ چھُ عمل کران، حتى يكون بينه وبينها إلا ذراع۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ چھُ ییٖژاہ عمل کران، ییٖژاہ عمل کران، جنتس چھُ یہِ ییٖژاہ قریب گژھان، صرف چھُ اکھ قدم روزان یہِ جنتہٕ نِش دوٗر، عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ یعنی یہِ کرِ وۄنۍ اکھ عمل تہٕ یہِ گژھِ سیٚدِ سیوٚد کوٚت؟ جنتس منٛز۔ فيسبق عليه الكتاب، مگر تقدیٖر چھُ أمِس غٲلب یِوان۔ فيعمل بعمل أهل النار، اچانک چھُ یہِ تِژھ اکھ عمل کران، أمۍ سٕنٛز یِم سارے عملہٕ چھِ پتھ کُن آسان، یِم چھِ ضایع گژھان۔ جنتس چھُ یہِ یوٗتاہ قریب آسان، اکھ ذِرا چھِ فرق آسان، اکھ ذِرا گوٚو اکھ نیزٕ چھِ فرق آسان أمِس جنتس منٛز گژھنس۔ مگر تقدیٖر چھُس غٲلب یِوان، یہِ چھُ تِژھ بُرٕ عمل کران، یکدم چھُ یہِ اتہِ یِوان تُلنہٕ، یہِ چھُ جہنمس یِوان لاینہٕ۔ بیٛاکھ شخص چھُ تیٖژاہ بُرٕ عمل کران سٲرسٕے زندگی، یہِ چھُ یوٗتاہ قریب گژھان جہنمس، صرف اکھ ذِرا چھِ فرق آسان، اکھ قدم چھِ فرق آسان، یہِ گژھِ جہنمس۔ مگر تقدیٖر چھُ غٲلب یِوان، یہِ چھُ تِژھ رٕژ عملہ کران ٲخرس پٮ۪ٹھ، یہِ چھُ امہِ عملہِ ہٕنٛدِ برکت گژھان کوٚت؟ جنتس منٛز۔ یہِ چھُ جنتس منٛز گژھان۔ اوے ووٚن مےٚ، عملن ہُنٛد دارومدار چھُ خاتمس پٮ۪ٹھ۔ پوٗرٕ زندگی آسہِ کانٛہہ توحیٖدس پٮ۪ٹھ، ٲخرس دِیَس نہٕ اللہ تعالیٰ توحیٖد نصیٖب، اللہ بچٲیِن تَمہِ نِش۔ پوٗرٕ زندگی کرِ کانٛہہ نیکی، ٲخرس پٮ۪ٹھ یِیَس تقدیٖر غٲلب، تِژھ کرِ کانٛہہ بُرٕ عمل، أمۍ سٕنٛز سٲرٕے، اللہ بچٲیِن، نیکی گژھِ ضایع۔ اوے گژھِ رۄبس منٛگُن حسنِ خاتمہ۔ رۄبا، ییٚلہِ أسۍ خاتمہٕ کرکھ، سون خاتمہٕ گوٚژھ گژھُن کلمہ توحیٖدس پٮ۪ٹھ۔ اخلاص گژھِ آسُن، نرمی گژھِ آسٕنۍ۔ رۄبس چھِ نرمی پسند، رۄبس چھِ عٲجزی پسند، رۄب چھُ عٲجز بندن پسند کران۔ اسہِ منٛز گژھِ عٲجزی آسٕنۍ۔ أسۍ گژھو نہٕ یہِ گُمنڈ کرٕنۍ، ہے، مےٚ چھُ توحیٖد، بہٕ چھُس سُنت زانان سورُے، ژٕ گوٚکھ مُشرِک، فلٲنِس تہِ کُفرُک فتوا، فلٲنِس تہِ، فلٲنِس تہِ، أکِس مُشرِک آسنُک، أکِس بدبخت آسنُک، أکِس بدعتی آسنُک۔ یہِ سرٹیفکیٹ چھَنہٕ اَسہِ نِش، اَسہِ نِش چھَنہٕ یہِ سرٹیفکیٹ کینٛہہ۔ أسۍ بٲگراوو جنتٕچ تہٕ جہنمٕچ سرٹیفکیٹ؟ نہ، نہ۔ اَسہِ آو وننہٕ گۄڈٕ قوا انفسکم، گۄڈٕ کر اصلاح پننِس پانس، گۄڈٕ گوٚو پنُن پان سُدھارُن۔ درس دِمو أسۍ لُکن پتہٕ، گۄڈٕ سُدھارو پنُن پان، گۄڈٕ کرو پننِس پانس اصلاح۔ بہٕ اوسُس بہرحال عرض کران، عملن ہُنٛد دارمدار چھُ خاتمس پٮ۪ٹھ۔ أمۍ لڑکن پوٚر کلمہٕ، رسول رحمت گٔے خۄش تہٕ درٛایہِ نٮ۪بر صلی اللہ علیہ۔ یُتھُے نٮ۪بر درٛایہِ، أنٛدرٕ گوٚو کرٛٮ۪کہٕ ناد۔ ہے، کیٛاہ دٔلیٖل؟ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ لڑکن وٕنۍ کلمہٕ پوٚر، تٔمۍ حض کوٚر انتقال۔ أمۍ یہوٗدۍ لڑکن پوٚر وۄنۍ کلمہٕ، اَمہِ پتہٕ کوٚرُن انتقال، یہِ گُزریو، أمۍ لوٚب وفات۔ رسول اللہ صلی اللہ علیہ وسلم گٔے سٮ۪ٹھاہ خۄش۔ پنٕنۍ دستہِ مبارک تُلِکھ رۄبس کُن، کیٛاہ ووٚنُکھ؟ الحمد للہ الذی انقذہ من النار۔ اے میانہِ رۄبہٕ، بہٕ چھُس چٲنۍ حمد کران بیان۔ از میلیو میانہِ ذٔریعہٕ بیٚیِس أکِس شخصس توفیق، أمۍ کوٚر اسلام قبوٗل تہٕ یہِ بچو نارِ جہنم نِش۔ ہے، نماز پٔرٕن نہٕ وٕنہِ کٕہٕنۍ، روزٕ نہٕ کٕہٕنۍ، زکوٰۃ نہٕ کِہیٖنۍ، حج نہٕ کِہیٖنۍ، صرف پوٚرُن کلمہ۔ یہِ چھِ توحیٖدٕچ عظمت، یہِ چھِ اَمہِ توحیٖدٕچ عظمت۔ رسول رحمت اوس یہوٗدن گژھان عیادتس، مگر از چھُ نیٚچوٗ مٲلِس گژھان عیادتس۔ کینٛہہ چھُس نہٕ گژھان، کینٛہہ چھُ نیٚچوٗ مٲلِس گژھان عیادتس۔ از چھَنہٕ کوٗر ماجہِ ہٮ۪وان خبر، معاشرٕ سون چھُ یُتھُے خراب۔ از چھَنہٕ کوٗر ماجہِ ہٮ۪وان خبر کینٛہہ، از چھُنہٕ ہمساے ہمسایس گژھان خبرِ۔ حالانکہ ہمساے سُنٛد چھُ پتہ کۭتیاہ آیہِ حق بیان کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، مےٚ اوس خدشہٕ کہِ ہمسایس گوٚژھ نہٕ وراثت منٛز پتہٕ اللہ تعالیٰ دپُن أمِس دِیِو حصہٕ۔ تیٖتیٛاہ آیہِ ہمسایہِ سٕنٛدۍ حق بیان کرنہٕ، باسیو خدشات گٔے ظٲہِر، ہمسایس گوٚژھ نہٕ ہمسایہِ سٕنٛدِ وراثت منٛز تہِ حصہٕ۔ از 14 فُٹ ٹیٖن آنگنس، 10 فُٹ دیوار، ہمسایس گژھِ نہٕ ہمسایہِ سٕنٛدِس آنگنس کُن نظر پیٚنۍ۔ ہمسایس چھُنہٕ ہمسایہِ سُنٛد وجوٗد گژھان برداشت، ہمسایس چھُنہٕ ہمساے برداشت گژھان۔ از چھِ أسۍ پانہٕ ؤنۍ أکِس اکھ سۭتۍ نفرت، بغض، حسد، عناد، کینہٕ، عداوت أکِس اکھ سۭتۍ۔ ہمسایس نہٕ ہمساے خۄش کران، ہمسایس نہٕ ہمسایہِ سٕنٛز ترقی پسند، ہمساے ہمسایہِ سٕنٛدِ ترقی سۭتۍ دزان۔ یہِ دپان، ہے، أمِس کر پیٚیہِ اللہ بچٲیِن مکانٕے ؤسۍ، أمِس کر یی حٲدثہٕ پیش، یہِ کر یی مُشکِلاتن منٛز ہٮ۪نہٕ۔ ییٚلہِ ہمسایس تکلیٖف واتان، دپان، اصل گوٚو، جان گوٚو، سُہ اوس أتھۍ لایق، أمۍ چھُ پننیو اتھو کوٚرمُت یی، لونُن تہِ چھُس یی۔ أسۍ ٲسۍ جسدِ واحد۔ اَسہِ گوٚژھ أمِس ہمسایہِ سُنٛد تکلیٖف گژھُن محسوٗس۔ أمۍ سُنٛد تکلیٖف ہا چھُ سون تکلیٖف۔ أمۍ سُنٛد غم ہا چھُ سون غم۔ أمۍ سُنٛد درد چھُ سون درد۔ أمۍ سٕنٛز خوشی چھِ سٲنۍ خوشی۔ أمۍ سٕنٛز ترقی چھِ سٲنۍ ترقی۔ یہِ گوٚژھ اَسہِ اَمہِ کَتھِ ہُنٛد احساس آسُن۔ یہِ چھُ درس اَسہِ اِسلامُک۔ یہِ چھِ تعلیٖم اَسہِ اِسلامٕچ۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، اَمہِ پتہٕ وَنہِ اللہ تعالیٰ بیٚیِس أکِس شخصس، یا ابن آدم، اے آدم سٕنٛدِ اولاد، استطعمتک فلا تطعمنی۔ بہٕ اوسُس بۄچھِ ہوت اَکہِ لَٹہِ، ژےٚ کیٛازِ کھیوتھَس نہٕ بہٕ؟ رۄب وَنہِ آدم سٕنٛدِس اولادس، اے آدم سٕنٛدِ اولاد، بہٕ اوسُس بۄچھِ ہوت، بہٕ کیٛازِ کھیوتھَس نہٕ؟ بہٕ منٛگنہِ آیاوسٕے، میٛٲنۍ بۄچھِ کیٛازِ کٔرٕتھ نہٕ دوٗر؟ یہِ کرِ عرض، قال یا رب وکیف اطعمک وانت رب العالمین۔ میانہِ رۄبہ، ژٕ چھُکھ رب العالمین، تمامن رزق دِنہٕ وول، تمامن کھیاون تہٕ چاوناون وول۔ ژٕ چھُکھ دپان بہٕ اوسُس بۄچھِ ہوت، رۄبہ، یہِ کتہِ چھُ پاسِبل؟ یہِ کتہِ چھُ رۄبہ مُمکِن؟ ژٕ آسہِ ہکھ بۄچھِ ہوت۔ ژٕے چھُکھ تمام انسانیت کھیاوان، تمام مخلوق کھیاوان۔ رۄب دپٮ۪س، اے میانہِ بندٕ، فلٲنۍ بندٕ زانہِ ہن، یُس منٛگنہِ آیاوُے اکہِ دۄہ، سُہ اوس بۄچھِ ہوت۔ تٔمۍ وَنیٛاوُے، بہٕ چھُس بۄچھِ مےٚ کھیٛاو۔ اگر ژےٚ سُہ میون بندٕ کھیٛایاوُتھ، تَمہِ ساتہٕ زَن تہِ کھیٛایاوُتھ حضرت اللہ، زَن تہِ کھیٛایاوُتھ رۄب، اگر سُہ میون بندٕ کھیٛایاوُتھ۔ اَسہِ یِوان سٲیِل، اَسہِ یِوان سوال کرن وٲلۍ، پانہٕ آسان وٕنہِ بتہٕ کھٮ۪نَے، دَپان، اَسہِ ہے کَہے کھیوٚمُت، اگر سُلہِ آیاوُکھ، ژےٚ تہِ پاتھی کینٛژھا، پانہٕ آسان وٕنہِ کھٮ۪نَے۔ اگر موٗجوٗد تہِ آسہِ، پانہٕ آسہِ کھیوٚمُت تہِ، دَپو، تیٚلہِ تہِ ترٛاوو گُپنَن، مگر أمِس دِمو نہٕ۔ جانورن ترٛاوو، چارواین ترٛاوو، مگر أمِس دِمو نہٕ کینٛہہ۔ رۄب پرٛژھِ، میانہِ بندٕ، بہٕ اوسُس بۄچھِ بہٕ کیٛازِ کھیوتھس نہٕ؟ اگر میون بندٕ کھیٛایاوُتھ، زن تہِ کھیٛایاوُتھ پنُن رۄب۔ یِتھے پٲٹھۍ ونہِ اللہ تعالیٰ، یا ابن آدم، اے آدم سٕنٛدیو اولادو، استسقیتک فلم تسقنی۔ اے آدم سٕنٛدِ اولاد، بہٕ اوسُس ترٛیشہِ ہوٚت، مےٚ ترٛیش منٛگیٛاے مےٚ، مےٚ کیٛازِ دِژٕتھ نہٕ ترٛیش؟ یہِ وَنہِ بیٚیہِ، اے میٛانہِ رۄبہٕ، ژٕے اوسُن سورُے عالم چاوان ترٛیش، یہِ کَتہِ چھُ مُمکِن؟ ژٕے چھُکھ رۄب العالمیٖن، ژےٚ لَگہِ ہے ترٛیش۔ رۄب دَپٮ۪س، پھلٲنۍ میون بنٛدٕ آیاوُے اَکہِ دۄہ، تٔمۍ منٛجایے ترٛیش۔ اگرے سُہ ژےٚ ترٛیش چایاوُتھ، زَن تہِ چایاوُتھ ترٛیش کُس؟ رۄب العالمیٖن۔ زَن تہِ چایاوُتھ رۄب ترٛیش۔ یہِ حدیث کوٗتاہ چھُ اَسہِ خدمتِ خلقس پٮ۪ٹھ زور، خدمتِ انسانیتس پٮ۪ٹھ زور دِوان۔ مہ وٕچھ، یہِ چھا میانہِ جمٲژ سۭتۍ؟ مہ وٕچھ، یہِ چھا میٲنِس تنظیٖمس سۭتۍ؟ مہ وٕچھ، یہِ چھا مےٚ پنُن ہمدرد کِنہٕ نہٕ؟ نہ، نہ۔ ژٕ وٕچھ، یہِ چھا انسان کِنہٕ نہٕ؟ یہِ چھا مسلمان کِنہٕ نہٕ؟ اگر انسان چھُ، مسلمان چھُ، ترٛیش ہوٚت چھُ چاوُن ترٛیش، بۄچھِ ہوٚت چھُ کھٮ۪ن چٮ۪ن خٲطرٕ دِس کینٛہہ، ضروٗرت منٛد چھُ، ضروٗرت کرُس پوٗرٕ۔ کانٛہہ چیٖز چھُس درکار، یہِ چیٖز دِس، اگر ژےٚ نِش چھُ میسر، کرُس عطا۔ رسول اللہ صلی اللہ علیہ وسلم چھُ اتھ حدیثس اندر یہِ بیان کوٚرمُت۔ رۄب دپٮ۪س، بہٕ اوسُس ترٛیش ہوٚت، مےٚ چٲزِ ہے ترٛیش۔ ژٕ چھُکھ رۄب العالمیٖن، یہِ کتہِ چھُ مُمکِن؟ میون فلٲنۍ بنٛدٕ اوس ترٛیش ہوٚت، سُہ آیاوُے ترٛیش منٛگنہِ، اگر سُہ چایاوُتھ ترٛیش، زن تہِ چایاوُتھ رۄب ترٛیش۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، بنی اسرائیلٕچ اکھ بدکار خاتوٗن گٔے أتھۍ عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ جنتس۔ عمل چھو پتہ کیٛاہ کٔرٕس بدکار خاتوٗن؟ تٔمۍ وٕچھ اکہِ دۄہ ہوٗن، وٕچھ تٔمۍ ترٛیشہِ ہوٚت۔ ہوٗن وٕچھ تٔمۍ ترٛیشہِ ہوٚت۔ أمۍ وٕچھ یہِ زٮ۪و نٮ۪بر کٔڑِتھ یہِ ہوٗن۔ أمِس زٮ۪و آمٕژ پھٹنس ترٛیشہِ دادِ۔ أمۍ وزنٲو پنٕنۍ سٲڑۍ یتھ حظ کِہرِس منٛز۔ کلُک دُپٹ وزنووُن کِہرِس منٛز۔ امہِ پتہٕ چُڑُن أمِس ہوٗنِس ٲسس منٛز یہِ، چووُن ترٛیش۔ یہِ عمل آیہِ رۄبس پسنٛد، نتہٕ ٲس بدکار خاتوٗن۔ أتھۍ عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ ترٛٲو اللہ تعالیٰ ہن جنتس۔ بیٛاکھ خاتوٗن ٲس نیک، برٛٲر تھٲوٕن اَکہِ دۄہ فاقے، برٛٲر۔ برٛٲر تھٲوٕن فاقے، کھٮ۪ن چٮ۪ن خٲطرٕ دیُتنس نہٕ کِہیٖنۍ، بۄچھِ سۭتۍ مَیہِ یہِ برٛٲر۔ یہِ عمل آیہِ اللہ تعالیٰ ہس ناپسنٛد، أتھۍ پٮ۪ٹھ ترٛٲوٕن یہِ خاتوٗن جہنمس۔ برٛٲر تھٲوٕن فاقے، اللہ تعالیٰ ہن ترٛٲو جہنمس۔ گوٚو، ہوٗنِس ٲس ترٛیش لٔجمٕژ، أمۍ خاتوٗنہِ بُجٲو أمۍ سٕنٛز ترٛیش، رۄبن ترٛٲو جنتس۔ اگر ژٕ انسانس ترٛیش بُجایکھ، اللہ تعالیٰ ترٛایہِ نہٕ ژےٚ جنتس۔ برٛٲر آیہِ فاقے تھاونہٕ، سۄ گُزرے، اللہ تعالیٰ ہن ترٛٲو یہِ خاتوٗن جہنمس۔ اگر انسان آسنہٕ باوجوٗد ژٕ پنُن ہمساے تھاوِہن فاقے، اگر انسان آسنہٕ باوجوٗد، مسلمان آسنہٕ باوجوٗد پنُن بیٛاکھ مسلمان بوے تھاوِہن ژٕ فاقے، پتہٕ واتہِ تٔمِس تکلیف، ژٕ کتہِ چھُکھ پتہٕ جنتٕچ اُمید تھاوان؟ مےٚ ترٛایہِ اللہ تعالیٰ شاید جنتس، ہے، بہٕ چھُس نا صُبحٲے نیران نٮ۪مازِ۔ نٮ۪ماز گٔے پوٚز، ییٚتہِ أسۍ حقوق اللہ کرو ادا، تتہِ گژھو حقوق العباد تہِ ادا، حقوق العباد تہِ گژھو ادا کرٕنۍ۔ بندن ہٕنٛدۍ حقوق یِم بندن پٮ۪ٹھ چھِ، تِم تہِ گژھو ادا کرنٕچ کوٗشش، تِم تہِ گژھو ادا کرنٕچ کوٗشش کرٕنۍ۔ حدیثن اندر چھُ، بنی اسرائیلس منٛز اوس دُکاندار اکھ، یُس تہِ أمِس نِش گرٛاکھ کھٔٹۍ دیٖنار ہٮ۪تھ اوس یِوان، کھٔٹۍ پونٛسہٕ ہٮ۪تھ اوس یِوان، یہِ اوس أمِس قبوٗل کران۔ أمِس ٲسۍ منٛزٕ پرٛژھان پنٕنۍ، ہے، ژٕ کیٛازِ چھُکھ یِم کھٔٹۍ پونٛسہٕ رٹان، یِم زن نہٕ چلے پگاہ؟ بعض اوقاتن چھِ أسۍ تہِ کٲنٛسہِ دُکاندارس ہٮ۪تھ، کٲنٛسہِ دُکاندارس نِش گژھان رۄپیہِ 100، رۄپیہِ 50، رۄپیہِ 1000 ہٮ۪تھ۔ یہِ چھُ آسان پرٛون، اَڑٕ پرٛون آسان گوٚمُت۔ دُکاندار چھُ دَپان، ہے، یہِ چیٚلہِ نہٕ کینٛہہ، یہِ چھُ کھوٚٹ پونٛسہٕ، یہِ نہ سا چیٚلم، بدل دِ۔ مگر یہِ اوس رٹان کھٔٹۍ پونٛسہٕ، یہِ اوس کھٔٹۍ دیار کران قبوٗل۔ أمِس ٲسۍ سٲری پرٛژھان، ہے، ژٕ کیٛازِ چھُکھ یِم قبوٗل کران؟ یِم نہٕ چلے پگاہ ژےٚ مارکیٹس منٛز، ژٕ کیٛاہ کرکھ؟ یہِ اوسُکھ دَپان، ہتا، مےٚ چھِ نیت، بہٕ چھُس لوٗکن ہٕنٛدۍ کھوٚٹۍ دیار کران قبوٗل، مےٚ چھُ اُمید، مےٚ چھِ عملہٕ تہِ کھۄچہِ، شاید ما کرِ اللہ تعالیٰ میانہِ کھۄچہِ عملہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، ییٚلہِ یہِ گُزریو، اللہ تعالیٰ ہن دوٚپُس، میانہِ بندٕ، وَن کیٛاہ اوسُے بندن سۭتۍ معاملہٕ؟ دوٚپُن، رۄبا، بہٕ اوسُس تِمن کھوٚٹۍ دیار کران قبوٗل۔ رۄبن دوٚپُس، کیٛازِ؟ رۄبا، مےٚ ٲس نیت یی، مےٚ چھُ خۄجہِ امُن، ژٕ کَرِہَم قبوٗل۔ رۄبن دوٚپُس، ژٕ چھُکھ بندٕ، ییٚلہِ ژےٚ یہِ غٲرت گوٚوُے، ژٕ کَرٮ۪کھ بندن ہٕنٛدۍ کھوٚٹۍ دیار قبوٗل۔ بہٕ چھُس رب العالمین۔ گژھ کرِ مےٚ چانہِ سارے خۄجہِ عملہٕ قبوٗل۔ ژٕ ترٛووُکھ اللہ تعالیٰ ہن جنتس۔ اسلام چھُ خدمتِ انسٲنیتٕچ تعلیٖم دِوان، اسلام چھُ خدمتِ خلقٕچ تعلیٖم دِوان، مگر أسۍ چھِ آز لُکن ہٕنٛدِ خٲطرٕ باعث ضرر بنیمٕتۍ۔ ہمسایہِ سٕنٛدِ خٲطرٕ باعث ضرر، رشتہٕ دار سٕنٛدِ خٲطرٕ باعث ضرر، پننِس پِترٕ سٕنٛدِ خٲطرٕ چھِ أسۍ باعث ضرر، پننِس بٲے سٕنٛدِ خٲطرٕ باعث ضرر۔ أسۍ گژھو باعث خٲر بنٕنۍ أکِس اکھ سٕنٛدِ خٲطرٕ۔ خٲر و بلٲیی گژھو أسۍ کرن وٲلۍ بنٕنۍ أکِس اکھ سٕنٛدِ خٲطرٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، صحیح البخاری حدیث، حدیث نمبر 6033، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اللہ تعالیٰ ہس نزدیٖک آسہِ قیامت کہِ دۄہ رُتبہٕ لحاظ ساروی کھۄتہٕ بدتریٖن انسان سُہ۔ رُتبہٕ لحاظ آسہِ رۄبس نزدیٖک قیامت کہِ دۄہ ساروی کھۄتہٕ زیادٕ بدتریٖن انسان سُہ، ییٚمِس سۭتۍ لُکھ ترٛاوَن پکُن۔ کیٛازِ؟ لُکن آسہِ اندیش أمِس نِش واتہِ شر۔ لُکھ آسن تٔمۍ سٕنٛدِ شرٕ ژلان تٔمِس نِش، دپان آسن، ہے، اگر أمِس سۭتۍ پٔکۍ، کُنہِ نتہٕ کُنہِ ساتہٕ دِیہِ یہِ ٹۄپھ، یہِ واتنایہِ کُنہِ نتہٕ کُنہِ ساتہٕ شر، بہتر چھُ أمِس نِش پنُن پان۔ فرمووُکھ، یِہوٚے آسہِ ساروی کھۄتہٕ بدتریٖن انسان۔ مگر ییٚتہِ چھُ ساروی کھۄتہٕ زیادٕ چالاک یِوان سُے سمجھنہٕ، یُس لوٗکن شر واتنایہِ، یُس لوٗکن ضرر واتنایہِ، یُس لوٗکن دھوکہٕ دِیہِ، ییٚمِس لوٗکن تگہِ جعل سٲزی کرٕنۍ۔ یہِ چھُ یِوان ساروی کھۄتہٕ زیادٕ وِٹی ماننہٕ، چالاک ماننہٕ، ذہیٖن تہٕ فتیٖن ماننہٕ۔ یہِ چھُنہٕ ذہیٖن تہٕ فتیٖن، نہ، یہِ چھُ ساروی کھۄتہٕ بدتریٖن انسان۔ کیٛازِ لُکو ترٛوو أمِس سۭتۍ پکنُے وۄنۍ۔ لُکھ دپان، أمِس سۭتۍ چھِ پکان، یہِ چھُ کُنہِ نتہٕ کُنہِ ساتہٕ ٹۄپھ دِوان، یہِ چھُ شر واتناوان، أمِس سۭتۍ چھُنہٕ پکُن لہذا کٔرِتھ بہتر۔ فرموو، یہِ چھُ بدتریٖن انسان رُتبہٕ کہِ لحاظ قیامت کہِ دۄہ۔ اور بہتریٖن انسان کُس؟ بہتریٖن انسان فرمو الفتح الکبیرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرمو، خیر الناس من ینفع الناس۔ بہتریٖن چھُ تۄہہِ منٛز انسٲنیت منٛز سُہ یُس لُکن فٲیدٕ واتنایہِ۔ أمِس چھِ لُکھ وَنان بیکل وٕنکیٚس، یُس نہ بیٚیِس فٲیدٕ واتان۔ دَپان، "اے، یہِ چھُ بیکل، أمۍ مول پَنُن گَرٕ تہٕ لُکہٕ ہُنٛد گَرٕ۔" مگر فرمو، یِہوٚے چھُ بہتریٖن اِنسان۔ أسۍ چھِ پنٛنیو چشمو وٕچھان، أسۍ چھِ یِمو ظٲہری چشمو وٕچھان۔ اور سانٮ۪ن یِمن چشمن ہُنٛد وٕچھُن تہِ چھُ کمزور۔ سانٮ۪ن یِمن چشمن ہُنٛد یُس معیار چھُنہ، وٕچھنُک معیار، سُہ تہِ چھُ کمزور۔ رۄب دَپان، یِہوٚے چھُ بہتر۔ تۄہہِ چھُو بظٲہِر باسان، یہِ چھُ بیکل، مگر یہِ چھُنہٕ بیکل، یہِ چھُ لوٗکن فٲیدٕ واتناوان۔ فرمو، یِہوٚے چھُ بہتریٖن اِنسان اِنسٲنیت منٛز۔ یہِ چھُ لوٗکن نفع واتناوان، یہِ چھُ لوٗکن خٲر واتناوان۔ أسۍ گژھو ہمیشہِ کوٗشِش کرٕنۍ، پنُن پان کرو تتھ صفس منٛز شٲمِل، یُس لوٗکن خٲر واتناون وول، یُس لوٗکن خٲر واتناون وول آسہِ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ حدیث کر بہٕ ٲخری بیان۔ اکھ حدیث فرمووُکھ بروایت انس ابن مالک رضی اللہ، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، سُہ چھُنہٕ مومن واللہ یُس نہٕ پننہِ خٲطرٕ تی پسند کرِ، یہِ پننِس بٲے سٕنٛدِ خٲطرٕ پسند کرِ۔ پننہِ خٲطرٕ کرٕ بہٕ خٲر پسند، بہٕ گژھٕ پننِس بٲے سٕنٛدِ خٲطرٕ تہِ خٲر پسند کرُن۔ بہٕ گژھٕ پننِس بٲے سٕنٛدِ خٲطرٕ خٲر پسند کرُن۔ بوے کُس گوٚو؟ یِم أکسٕے ماجہِ زاے، تِم گٔے بٲے۔ مگر ییٚمہِ زبٲنۍ درٛاو لا الہ، یہِ چھُ اَسہِ دیٖنی بوے۔ اور یہِ رشتہٕ چھُ مقدم ہُتھ خوٗنی رشتس پٮ۪ٹھ چھُ یِہوٚے رشتہٕ مقدم۔ یُس تہِ مُسلمان چھُنہ، کلمہٕ گو چھُ، یہِ چھُ چون بوے، یہِ چھُ چون بوے۔ یہِ رشتہٕ چھُے مقدم ہُتھ خوٗنی رشتس پٮ۪ٹھ۔ کِتھ پٲٹھۍ چھُ مقدم؟ مصعب بن عمیر، پٔرِو سٲری رضی اللہ تعالیٰ۔ مصعب بن عمیر اوس شہزادٕ۔ پتہٕ ترٲو أمۍ سۄ شہزادگی سٲرٕے، کوٚرُن اسلام قبوٗل۔ پتہٕ اوسُس نہٕ جسم چھُپاونہٕ خٲطرٕ لباس تہِ۔ پتہٕ ٲسِس پرٛٲنۍ ژادرِ ٹُکرٕ زٕ ؤلِتھ جسمس۔ ییٚلہِ جنگِ بدر سپُد، أمۍ سُنٛد بوے تہِ آو گرفتار شُدہ لوٗکن اندر۔ گرفتار شُدہ یِم لوٗکھ ٲسۍ، کُفار ٲسۍ، تِمن اندر اوس أمۍ سُنٛد بوے تہِ۔ یہِ ووت صحابین، دوٚپنکھ، "تۄہہِ چھو پتہ بہٕ کُس چھُس؟ مےٚ ترٛٲیِو رز ڈیٚج۔ بہٕ چھُس بوے حضرت مصعب بن عمیر رضی اللہ تعالیٰ۔" اچانک گُزریو اپٲرۍ مصعب بن عمیر۔ مصعب بن عمیرن دوٚپُکھ، "کیٛاہ دٔلیٖل؟ اے مصعب رضی اللہ، ییٚمِس ترٛٲوٕے أسۍ رز ڈیٚج، یہِ چھُ چون بوے۔" فرمووُکھ، "میٲنۍ بٲے چھِو تُہۍ، أمِس کٔرِو رز زورٕ پہن، چاڑٕ کٔرِوُس رز، أمِس کٔرِو چاڑٕ رز، بیٚیہِ کٔرۍزیو أمۍ سٕنٛدِس مٲلِس ڈِمانڈ، أمِس چھو موج آسن واجِنۍ، مول موج، تِم چھِو آسن وٲلۍ، تِمن ژھٲنٛڈزیو فدیہِ زیادَے پہم، أمۍ سٕنٛدِ ماجہِ نِش گژھِ نہٕ فدیہِ واریاہ بوٚڑ۔ دَپان، یہِ چھُنہٕ میون بوے، میٲنۍ بٲے چھِو تُہۍ۔ یہِ چھُنہٕ میون بوے، سبحان اللہ۔ اصل رشتہٕ چھُ مےٚ تۄہہِ سۭتۍ، أمِس سۭتۍ نہٕ، أمِس سۭتۍ چھُنہٕ مےٚ رشتہٕ۔ دیٖنی رشتہٕ چھُ مقدم اَتھ خوٗنی رشتس پٮ۪ٹھ۔ یہِ بہٕ پننہِ خٲطرٕ پسند کرٕ، تہِ کرٕ بہٕ پننِس بٲے سٕنٛدِ خٲطرٕ پسند۔ مگر أسۍ چھا کران آز پننہِ خٲطرٕ تہِ پسند، یہِ پننِس بٲے سٕنٛدِ خٲطرٕ پسند کرو؟ ہے، أسۍ چھِ آز أتھۍ کامہِ پٮ۪ٹھ درٛٲمٕتۍ۔ آز چھِ واریاہن لُکن اکٲے کٲم۔ ہمسایس چھِ لڑکہٕ زٕ آباد گٔمٕتۍ، یکدم چھُ یہِ سحر کرنہِ گژھان، یہِ گژھِ نہٕ خۄش روزُن۔ آز چھُو نا تُہۍ وٕچھان سحر کوٗتاہ چھُ گژھان؟ سحر، جادو۔ کالہٕ پگاہ کران فون، مےٚ اوس یَوٕ کران اکھ فون، نہ حظ، مےٚ درٛاو کارخانہٕ منٛز گٲڈ۔ دوٚپُن، ہتہٕ حظ ہوٚژمٕژ چھِ گٲڈ، مےٚ حظ کھوٗج وۄنۍ، أمِس چھِ أنٛدرٕ بٔرِتھ کینٛہہ تام تٲویٖز چھِ بٔرِتھ۔ مےٚ حظ چھُ کارخانس سحر آمُت کرنہٕ، مےٚ نہ حظ چھَنہٕ کٲمٕے روزان۔ دُکاندارس چھُ دُکاندار کھٹکان، دپان، أمۍ کٔر کٲم، یہِ گژھِ نہٕ کٲم کرُن۔ کاندرِس چھُ کاندُر کھران، کاندٕرۍ أکۍ کٔر مےٚ شکایت، ژۄچہِ بناوَن وٲلۍ۔ دوٚپُن، ہتہٕ حظ، بہٕ آیاوُس پھلٲنۍ بستی منٛز کٲم کرنہِ، اَتہِ اوس مےٚ برونٛہہ بیٛاکھ اکھ کاندرِ بوے۔ سُہ اوس ژوٚٹ کران۔ دوٚپُن، بہٕ نہ حظ ہیوٚکُس نہٕ تَتہِ ٹِکتھٕے رٮ۪تس تہِ۔ دوٚپُن، رٮ۪تھ تہِ درٛاو نہٕ مےٚ تَتہِ کِہیٖنۍ، مےٚ حظ گوٚو عیال سورُے بٮ۪مار۔ وۄنۍ حظ وٕچھ مےٚ، مےٚ حظ چھِ تِم سحر کٔرمٕتۍ، یہِ گوٚژھ نہٕ ییٚتہِ کٲم کرُن۔ تہٕ رِزِق دِنہٕ وول چھُ اللہ تعالیٰ۔ ہے دُکاندار بایا، ہے تاجر بایا، رِزِق دِنہٕ وول رۄب کرِ نہٕ یہِ چون بوے کٲم، ژےٚ نہ گژھی نہٕ رِزقس اَمہِ سۭتۍ کٔمی۔ اللہ تعالیٰ ہا کھولہِ وسٲیِل، رۄب کرِ مزید وسٲیِل پٲدٕ اَمہِ خٲطرٕ۔ گامس منٛز اکھ دُکاندار، کٲم تِژٕے، ییٚلہِ زٕ دُکاندار آسن، پتہٕ آسن تمہِ کھۄتہٕ مزید کٲم، ترٛےٚ دُکاندار، تمہِ کھۄتہٕ مزید کٲم۔ آز برونٛہہ 100 ؤری آسہِ ہے نہٕ کٲنٛسے سوٗنٛچمُت فتح پوٗرِس منٛز آسن 50 دُکان۔ یِم سٲنۍ بُزرگ، یِمو آسہِ پننہِ زندگی منٛز اکھ دُکان ییٚتہِ وٕچھمُت۔ از 50 دُکان، 50ؤنی دُکاندارن برابر برابر کٲم۔ اکھ اہم کتھ تہٕ بہٕ کرٕ پنُن موضوع مکمل۔ از برونٛہہ 50 ؤری یا 40 ؤری، 1960س منٛز ؤژھ مُہِم اکھ۔ اکھ مُہِم چلے، ہے بچہِ تھٲیِو کم، پاپولیشن گٔے ورلڈٕچ زیادٕ۔ ورلڈس گٔے پاپولیشن زیادٕ۔ اگر پاپولیشن بڑے، فوڈ کرائسس گژھن، لُکھ مرن بۄچھِ دادِ، ہیلتھ فیسلٹی روزِ نہٕ تمہِ آیہِ مہیا کینٛہہ، باقٕے پریشٲنی گژھِ لوٗکن۔ یکدم آیہِ، امہِ پتہٕ آیہِ سُہ علاج وغیرہ یتھ أسۍ ونان چھِ، دوٚپُکھ، ہے، وۄنۍ تھٲیِو سا زٕے زٕے بچہِ، ورلڈٕچ پاپولیشن بڑے۔ تنہٕ پٮ۪ٹھ بڑے ورلڈٕچ پاپولیشن مزید واریاہ زیادٕ۔ مگر ییٖژاہ پاپولیشن بڑے، اللہ تعالیٰ ہن کٔرۍ تمہِ کھۄتہٕ زیادٕ وسٲیِل پٲدٕ۔ پاپولیشن لحاظ چھُ دُنیاہس منٛز ساروی کھۄتہٕ بوٚڑ مُلک، سُہ گوٚو چاینا۔ ساروی کھۄتہٕ زیادٕ ترقی چھِ وٕنکیٚس کتہِ؟ چایناہس منٛز۔ ساروی کھۄتہٕ زیادٕ ترقی چھِ چینس منٛز۔ حالانکہ پاپولیشن لحاظ چھُ ساروی کھۄتہٕ بوٚڑ مُلک چاینا، مگر ساروی کھۄتہٕ زیادٕ ترقی چھِ تتی۔ ییٖتیٛاہ لُکھ، تیٖتۍ چھُ اللہ تعالیٰ وسٲیِل تہِ پٲدٕ۔ ہے، ما گژھِ تٲجِر بایا پریشان، ژےٚ آوُے لرِ بیٛاکھ تٲجِر۔ دُکاندار گژھِ پریشان، مےٚ آو لرِ بیٛاکھ دُکاندار، أمِس کیٛاہ سحرٕچ ضروٗرت؟ تھاو توکل رۄبس پٮ۪ٹھ۔ سُے توکل یُس جانورن توکل چھُ۔ صُبحن نیران خٲلی شِکم پننیو آلیو منٛز، مگر زانٛہہ چھِنہٕ شامن خٲلی شِکم پننٮ۪ن آلٮ۪ن واپس لوٹان۔ ژٕ درٛاوُکھ صُبحن دُکانس پٮ۪ٹھ، کاروبارس درٛاوُکھ صُبحن، تجارت کرنہِ درٛاوُکھ، تھاو یقیٖن، اللہ تعالیٰ ہن آسن میانہِ خٲطرٕ وسٲیِل پٲدٕ کٔرمٕتۍ۔ میٲنِس بٲیِس تہِ کرِ سُہ یٲری، مےٚ تہِ کرِ یٲری، تٔمۍ سٕنٛدٮ۪ن خزانن گژھِ نہٕ کمی امہِ سۭتۍ۔ اللہ تعالیٰ تھٲوِن اَسہِ یہِ خٲر خٲہی ہُنٛد جذبہٕ موٗجوٗد۔ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم، کیازِ حدیث چھُ ٲخری، یُس زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم کرِ، تٔمِس پٮ۪ٹھ کرِ آسمان وول پانے۔ أسۍ کرو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، اَسہِ پٮ۪ٹھ کرِ آسمان وول رحم۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.